قتل غارت گری گچھ زبردست گچھ قتل غارت گری صحاب گئی حیران دبک وم حرج یا رسول اللہ یہ حرج کی حض گو فرمو قال القتل حرج گو قتل مگر تیاشت حالت لا یدر القاتل فی ما قتل قتل کرن ویلی ساسن پائی بکیائی چوس قتل پائی آسیسن ولل مقتول فی ما قتل ناسی مرن ویلی سپتا بکات بیٹھ مورانس ناسی مرن ویلی سپتا ناسی مرن ویلی سپتا ام پت فرما من چوس محمد رسول اللہ وقال باگرو بالآمال فتنن یتس فتن کس دور اسمز روز محو آور عملن ستی یتنا تزادت ست روزیو یتنا فتن ست روزیو تو لگ جاو آور عبادت ست عملن ست رچن عملن ست تکاز یصبح الرجل مومنا ویمسی کافر اللہ اکبر کیا فرمو تم سات محمد یا ربی صلی اللہ علیہ وسلم فرمو فتنک زمانہ شویو تو روزیو آور عملن ست اگر تو بیکن ست روزیو شامس نیریو دشل قائمی تو یاسی بات ست سویت شامس یلک صبح نیریو یل تو شامس وکی تو یاسیو کافر یصبح الرجل فیها مومنا ویمسی کافر ات فتنہ کس زمانس من مگر یل گھر واتو ساسی کیازی تمہیں اس میں دوس کات بڑمت گوڑ کات کورمت سپورٹ کات خلاف آس دوس آور رود من پراپگنڈا کری کری قرآن وین کان تمس خلاف سنت وین کان تمس خلاف تم کون گدومی نوی نیبر سو بود گھر روپی ساز یونن مگر دین نچھولن ات یصبح الرجل فیها مؤمنا ویمسی کافر شامس وات گھر کافر مگر وی کر تہ سوال تل حض اگر پیغمبرن تمہ سات فرمو مکس مز اعلان فرمو مے دیت اللہ تعالیٰ ہن اجازت نیر ثقل ہجرت ساوخ تنگ ث کورک فتنہ سندر یمو شکار یمو مشرکو یمو مکیو مکش مشرکو کورک ث پریشان چل حض یا رسول اللہ صلی اللہ علیہ وسلم امہ پتہ ہجرت حکم آو نبین فرمو پن صحابن دپن مے کن کس کر ہجرت تہ مے کن کس کر ہجرت وچو اللہ تعالیٰ کیا فرمو ہجرت کرن والس نبیس کن نبیس کت گھن مدینہ منورہ اس دکن کر ہجرت تمس کیا دت ربن انعام والذین ہاجروا فی اللہ من بعد ما ظلموا اس ہجرت کری نبی سندس عالمس پہ رب العالمین سند خاطر تم سن دنیا تی کربا آباد تم سن دنیا تھا بپر سکون والاجر آخرت الاکبر وچو ات کم الفاظ کری اللہ تعالیٰ استعمال سورہ نحل کھول جو گری رب دپن والاجر الاخرت اکبر تش پتہ بکیا دم تمن آخرت اندر یمن ہجرت کرن والین یمو نبی سند سالوس پہ ہجرت کر تم کیا دم بدل آخرت مز ات ون والاجر الاخرت اکبر اکبر ون یہ ونکس کن سات پانی ون کت کر دپان اللہ ان تھوس کن اللہ اکبر بڑ کھت بڑ حضرت اللہ مگر یل رب دپ دپ بدم فلانس اجر اکبر تم تھوت کس اجر آس اگر یوت اجر دت ابو بکر صدیقس تمہ سات بت زن دفات ست زن دفات ونکس ہے کاش مے کر نبی آلو ہیول مے کن کر ہجرت بت نما یہ اجر اکبر آنا تمہ مسلمانس ونکس مگر گھ سی عالم یہ سوچ گھس نہ تل کت کن میلس یہ اجر وچ کیا فرمو محمد رسول اللہ تم سات فرمو العبادت فی الحجر کا ہجرت الیہ اس اتس فتنہ کس زمانس مز میون دین رتی پت کر عبادت پت کر عمل تمہ چھ تیوت اجر زن کر مے نش ہجرت تمس عظیم پیغمبرس یہ سون رہبر رہنما و تہاوک مذہب دار امام اعظم قائد اعظم ہر کن شعبہ سندر رہبری تو رہنمائی کرن وول بہترین یس متعلق اللہ تعالیٰ تنس مقدس کلامس مز پانے بیان فرمو
لقد كان لكم في رسول الله أسوة حسنة. تُہنزی زندگی ہندس پہ کنہ شعبس اندر تھی نمون محمد رسول اللہ یت اس رہبری کرک ہر کن شعبس اندر تتہ کرک باخبر تہ تمو کتھو نش تمو حالاتو نش یم اللہ تعالیٰ وحی کر رسول اکرم صلی اللہ علیہ وسلم یعنی یہند یمن کتھن تو یمن فرموداتن ہند تعلق سنس مستقبل سچ یعنی ین ول زمانس تم پیشن گوئی تی کر پیغمبر برحکو صلی اللہ علیہ وسلم تم پیشن گوئی تی آسن بذریعہ وحی باخبر کورمت آسن اللہ تعالیٰ پن پیغمبر کہ تھون الٹ پن امت یہ اس اللہ تعالیٰ مہربان گومت یم اس پیغمبر سوز تیوت یم پیغمبر اس تمو کتھو نش تو تمو حالات نش تہ باخبر کر یم ژودہ شیت وری پتہ یہ ہن آج ساڑھ ژودہ شیت وری پتہ تہ تم خبر اس وچھان تم حالات ہند مشاہدہ کران یم حالات ہز پیشن گوئی کرمس محمد عربی صلی اللہ علیہ وسلم بس ون پن سماج کت بس پن کلچر کت کر ہندس پکس نظر پنس دنو کن تہ موقع پہ یل کوئی کی مخصوص عیام مخصوص عیام یا ون اس کا ریت پتہ یل وچان کیا گسان چاہے سوشل میڈیا تھرو یا گراؤنڈ لیولہ پہ کیا پریکٹیکل آسان پتہ انسان حیران گسان اکس چیز مز حیران گسان مگر یپر یل نظر دان کیا فرمو رسول اکرم صلی اللہ علیہ وسلم تیل انسان بی گسان سیٹسفائی مطمئن گسان نہ یہ وچ تیل انسان دپان یہ چیز لازمی وچ تہ آس مشاہدہ کورمت یا کن جائیں یل مخصوص کی عیام آسان یہ کلچرل لیولہ پہ استن یا بی کن لیولہ پہ یا تک دین ناو استن تیل وچان واریاہ جائن یہ لبن چاہے تقاریرن اندر یا تقاریبن اندر یا آسان کن جائیں توحیدس نقصان گسان یا کن جائیں سنتس نقصان یا ساڑھ ژودہ شیت وری گھت صحابن ہند ذات ڈسکس کرت نقص کڑنے صحابس تھی پتہ تھی کت زمانس مجھ ات گھس پان تن اس نا اللہ تعالیٰ پید کرمت امے یوت خاطر صرف کی کھون تو چھون تو شون نہ اللہ تعالیٰ دپان وما خلقت الجن والانس الا لیعبدون مے کرمو تہ ام غرض پید تھی گزارو پن زندگی میان مرضی پہ اصل مقصد چھ یہ اگر اس تند گھس خلاف اس کیا فائدہ زندہ روزن اللہ کی قسم چھ فائدے اس نقصان اگر کس انسانس اللہ تعالیٰ دی شیت وری شیت وری شیتن وری نی نی باز یہ کر اللہ تعالیٰ بنی باغی امس کیا فائدہ آو شیت وری گزارے بلکہ بپالی جان چمس اک اک منٹ تو اک اک چوہ گسان تیتس امس حساب دن در درباری حضرت اللہ جل جلالہ ترین چیزن اصل دین ناو قول اللہ چھز کم بس غلط ونان یہ بہ کن جائیں غلط ون الحمد للہ یت مزہ میان کھت زیادہ عامل تو عابد تم ون مے نماز پڑھت بہ ون جمعہ دہ نظ یہ غلط وقال رسول اللہ صلی اللہ علیہ وسلم بے فہم صحابہ فہم صحابہ دت گو حدیث کیا سمجھ صحابو یہ بنو دین تھی ون کی بنو صحابن ہند فہم اس خاطر دین تم بروٹ کن محمد الرسول اللہ صلی اللہ علیہ وسلم نبی اس تم وچان مے فرمو یمو کیا کور تت اگر تمو غلط آ کورمت تیل ٹوکان تم پیغمبر نمو یہ ونمو نیچ بیا گارنٹی صحابن اک گارنٹی قرآن مجید مز اعلان اللہ تعالیٰ کران یا رسول اللہ صلی اللہ علیہ وسلم اخس بہ ان رز مہاجرن بیس انصارن تز ان چان صحابن والذین تبعوهم بإحسان رضی اللہ عنہ دیم صحابن ہند تعلیم رٹن تم ہز اتباع کرن تم تس رز یا رسول اللہ یہ بنو منہج صحابن ہند طریقہ رٹن بنو منہج اور سہ منہج یت اللہ تعالیٰ ہن دت گارنٹی کہ بس رز تھی کتہ خوش قسمت ثیل
ییل تۄہہِ صحابن سۭتۍ محبت آسہِ بیٚیہِ ٲسِو دپان اتھ حدیٖثس کیاہ سمجھ صحابو أسۍ مانو تی تھٲے تو پارٹی یوک یہِ چھُنہ صحیح تھٲے تو ہُہ مسلک مولوی کیاہ چھُ سمجان ہُہ مسلکُک مولوی کیاہ چھُ سمجان یہِ تھٲے تو دۄن منٹن یوکُن تُہۍ وٕچھتو اتھ حدیٖثس کیاہ سمجھ ابوٗ بکری صدیٖق تُہۍ وٕچھتو اتھ قۄرانہِ مجیٖد چہِ آیتہِ یُس بہٕ آز 1450 ؤری گٔژھِتھ چھُس آز خۄطبہٕ ہیرِ پٮ۪ٹھ ترجمہ کران تعویٖل کران پتہٕ کمہِ اینگلہٕ چھُسس تعویٖل کران پتہٕ چھُے ژےٚ مےٚ سۭتۍ گژھان اختلاف بہٕ چھُس مگر بہٕ چھُسا یورٕ ونان بہٕ چھُسے ونان ژٕ وٕچھ ژےٚ نِش چھُ نُسخہٕ ژٕ وٕچھ صحابو کیاہ سمجھ اتھ آیتس تی چھُ دِ میون رٔٹزیو نہٕ بہٕ چھُسو تۄہہِ ونان یہِ بہٕ ونو نہ پنُن ترجم تہٕ تعویٖل قۄرانس حدیٖثس تہِ دٔپزیو نہ یہِ تھاو یوکُن أسۍ وٕچھو ابوٗ بکر صدیٖقن کیاہ سمجھ اتھ آیتس أسۍ وٕچھو نبی سٕنٛدیو باقٕے صحابو کیاہ چھُ سمجھمُت یہِ چھُ دیٖن قۄرانس منٛزٕے یوت چھا صحابن گارنٹی رٲضۍ آسنٕچ کِنہٕ حدیٖثس منٛز تہِ چھِ حدیٖثس منٛز تہِ فرمو رسول اکرم صلی اللہ علیہ وسلم میٲنۍ صحابہٕ چھُ یِم چھُ امُن میٲنِس اُمتس یہِ کِتھ کٔنۍ چھُ امُن اگر اُمت ژھارِ صحابن ہُنٛد طٔریٖقہٕ تیٚلہِ چھُ اتھ منٛز امُن فساد چھُو نہٕ کینٛہہ ییٚلہِ صحابہٕ أتھی یِن ترٛاونہٕ صحابن نوٚقُس یِن کڑنہٕ تیٚلہِ گژھن مُختلِف وتہٕ اِختِیار یہِ رٹہِ ہُمۍ سٕنٛز یہِ رٹہِ ہُمۍ سٕنٛز اتہِ گژھیا اِختِحاد کِنہٕ اتہِ گژھِ اختِلاف اتہِ گژھِ اختِلاف مگر ییٚلہِ أسۍ وٕچھان چھِ کُنہِ جایہِ دیٖن کِسٕے ناوس پٮ۪ٹھ توحیٖدس سنتس یا صحابن ہِنٛدِس معاملس منٛز اللہ کی قسم چھُ انسان حٲران گژھان پتہٕ چھُ دُکھ گژھان دِلس دُکھ گژھان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموکھ زمان چھُ یِنہٕ وول مگر حذیفہ ابن یمان کران امہِ برونٛہہ بیان دپان زٕ حدیث کر بہٕ اُمتس بیان میانیو یارو دوستو پننٮ۪ن دوستن ووٚنن یِم تمہِ ساتہٕ ٲسۍ صحابہٕ تِمن فرمو حذیفہ ابن یمانن دوٚپنکھ زٕ حدیث کرو بہٕ بیان زٕ حدیث اکھ حدیث وٕچھوُ مےٚ تمیُک حال پننٮ۪و چشمو تہِ گوٚو یہِ وٕچھ مےٚ مگر بیاکھ حدیث چھُس بہٕ انتظارس گژھیا کِنہٕ نہ نہ گژھِ کر گژھِ تہِ چھُ تتھ چھُس بہٕ وٕچھان کر گژھِ سۄے گژھِ ہا تِکیازِ یہِ اوس نہٕ نبی سُنٛد فرمان حذیفہ ابن یمان کران بیان اسہِ فرمو اکہِ دۄہ أکِس حدیٖثِ مُبارکس انڈر زٕ حدیٖث کٔرِکھ بیان فرموکھ ان الامانت نزل فی جدر قلوب الرجال شخصن ہِنٛدٮ۪ن لوٗکن ہِنٛدٮ۪ن دِلن اندر رب العالمیٖنن ترٛوو امانت اتھ کوٚرُن امانت ناو سُہ زٲنۍزیو خۄش قٕسمت سُہ زٲنۍزیو خۄش قٕسمت امہِ پتہٕ ونو نہٕ بہٕ ییٚمِس یہِ اللہ تعالیٰ ہن یہِ دولت کٔر نصیٖب حذیفہ ابن یمان کران بیان دپان نبی رحمتو فرمو ان الامانت نزلت فی جزر قلوب الرجال لوٗکن ہِنٛدٮ۪ن دِلن اندر ترٛوو رب العالمیٖنن امانت یہِ کیاہ چھُ یہِ کُس زانہِ اللہ تہٕ تٔمۍ سُنٛد رسول مگر ییٚلہِ رسول باخبر کرِ نہ پننٮ۪ن صحابن سُہ کیاہ چھُ امانت وٕچھو کِتھ پٲٹھۍ کٔرٕکھ وضاحت امانتس سۭتۍ امہِ امانتن کیاہ ہیٚچھنٲے صحاب حضرت حذیفہ کرن بیان ثم علموا من القرآن ثم علموا من السنہ توجہ تھٲیزیو تُہۍ مےٚ کُن توجہ پوٗرٕ گوش گوش روٗزیو مےٚ کُن یہِ چھُ جمعہ حظ دوٗن گھنٹہٕ آسان ہفتس کرو انشاء اللہ گۄنہن مغفرت انشاء اللہ دھیان تھٲیزیو مےٚ نبی سُنٛد یہِ صحابی کران امانتس تشریح دپان یِہنٛدٮ۪ن دِلن اندر یہِ امانت چھو أمۍ امانتن دِژ سۄ گرٛیکھ أمۍ امانت منٛز چھِ یہِ وضاحت کیاہ وضاحت چھِ ثم علموا من القرآن اسہِ ہیوٚچھ قرآن اسہِ سون قرآن چھُ سون دیٖن امہِ امانت سۭتۍ ثم علموا من السنہ امہِ پتہٕ زون اسہِ سنت رسول صلی اللہ علیہ وسلم ترٛیِم چیٖز چھُ نہٕ حدیٖث مُبارکس منٛز صحابی رسولن کوٚرمُت بیان کینٛہہ یہِ تھٲیزیو یاد یہِ چھو پٔز کتھ أزکِس زمانہٕ پٔز کتھ ونان چھو پتہ نار للوُن اتھن منٛز نار للوُن یہِ ونو بہٕ برونٛہہ کُن یہِ باسیو مےٚ یو یو نار کِتھ پٲٹھۍ چھِ تمہِ دۄہ فرمومُت پیغمبرن للوُن یو باسیو اتھ منٛز چھُ صحابی رسول کران وضاحت دۄن چیٖزن ہِنٛز امہِ امانت سۭتۍ کیاہ ہیوٚچھ اسہِ اکھ ہیوٚچھ اسہِ قۄران بیٚیہِ ہیوٚچھ سنت مگر دوٚیِم حدیٖث فرمو رسول اکرمو صلی اللہ علیہ وسلمو فرموکھ اکھ زمانہٕ واتہِ میانیو صحابو اکھ زمانہٕ واتہِ
ينام الرجل نومة نفر شنگ امی ساسی امانت دل سندر یہ شنگ یاسی نندری مرس فتقبض الامانة من قلبه اللہ تعالی قدی امی سرات کتی امانت نبر یمیس امانت نبر نیری تمیس تنچل دویو چیزو نشعت گستون یار سکاری قرآن چا آئی کی تی مخالفت سکاری سنت رسول است مخالفت مے ون مطابق تو تھجے مے کن دیان سکاری قرآن چا آئی کی تی مخالفت غلط ترجم ہے ببان نہیں سکاری سنت رسول است مخالفت دبی گو تفرق پھالا انی گو فتنہ پھالا یہ گئی امت اس چھل کرنی یل سنت منوس مگر نبی سن شاگرد تو سٹوڈنٹ چھ ونان یل امانت ہسی دلس مز تیل چھ قرآن تو تیل چھ سنت تے تمس نش یمس امانت نبر نیری ام پت کرو بیس حدیثس مز بیان ویقبض العلم تت نیری علم نبر بی کیا گس و تظہر الفتن تت گسن فتن برپا گو یمس امانت نبر نیری تت کیا کر سوتن فتن برپا ام پت فرمو رسول اکرم صلی اللہ علیہ وسلم ویلقى الشہ اللہ اکبر کیا فرمو تم سات محمد رسول اللہ تہند دلس مز بڑو بدل بدل ہرس تو لالچ مفاد پرستی مے ٹھر یہ ون سنت یہ مے ٹھور یہ ون قرآن یہ مے ٹھور سہ کر زبردست ات خلاف پروپگنڈا سوری میڈیا ات خلاف ونکس سوری میڈیا لوگمت آو تمس بڑن خواہشات تمس آسن مختلف مفادات یمس امانت دل مز نیر نبر پت کیا لگ سہ کت کارس سہ لگ اتھ توحید سنتس خلاف سہ لگ اتھ قرآن سنت منن والس خلاف سہ آس امس کن نت کن رنگ بدنام یس کر بے عزت یس کر ہپر یس کر نقصان یس واتناؤن سہ آس اتھ پت یہ فرمو رسول اکرم صلی اللہ علیہ وسلم حتیٰ کہ حالات واتنو تو پیٹھ وَيَكْسُرُ الْحَرْجُ قتل غارت گری گچ زبردست گچ قتل غارت گری صحاب گئی حیران دبک وم الحرج یا رسول اللہ یہ حرج کی حض گو فرمو قال القتل حرج گو قتل مگر تیاسی تی حالت لا یدر القاتل فی ما قتل قتل کرن والی ساسن پائی بکیا چھس قتل پائی آسن ولل مقتول فیما قتل ناس مرن والس پتہ بہ کت پٹ مورس ناس مرن والس پتہ ناس مرن والس پتہ ام پت فرمان چھ اس محمد رسول اللہ وقال باجرو بالاعمال فتنا یتس فتن کس دورس مز روزو مہو آور عملن سٹ اتنا تضاد سٹ روزو اتنا فتن سٹ روزو تو لگ جاؤ آور عبادت سیت عملن سیت رچن عملن سیت تکاز یسبح الرجل مومنا ویمسی کافر اللہ اکبر کیا فرمو تم سات محمد عربی صلی اللہ علیہ وسلم فرمو فتنک زمانہ اشو یو تو روزو آور عملن سیت اگر تو بے کن سیت روزو شامس نیرو دشل قائم تو یاسی بات سیت سیت شامس یلک صبح نیرو یل تو شامس وکی تو یاسیو کافر ای یاسیو یسبح الرجل فیها مومنا ویمسی کافر ات فتنہ کس زمانس من مگر یل گھر واتو سہ آس کاز تم اس میں دہس کت بوڑمت گوڑ کت کورمت سپورٹ کت خلاف آس دہس آور رود مت پروپگنڈا کر کر قرآن ون کان تمس خلاف سنت ون کان تمس خلاف تم کور گدومی رائے نبر سہ ووت گھر روپیہ ساس زیون مگر دین نش چھولن ات یسبح الرجل فیها مؤمنا ویمسی کافر شامس وات گھر کافر مگر وی کر تہ سوال تل حض اگر پیغمبرن تمہ سات فرمو مکس مز اعلان فرمو مے دیت اللہ تعالیٰ ہن اجازت نیر ژ کر ہجرت ژاوخ تنگ ژ کورک فتنس اندر یمو شکار یمو مشرکو یمو مکیو مکس مشرکو کورک ژ پریشان ژل حض یا رسول اللہ صلی اللہ علیہ وسلم ام پتہ ہجرت حکم آو نبی فرمو پن صحابن دپن مے کن کس کر ہجرت تہ مے کن کس کر ہجرت وچو اللہ تعالیٰ کیا فرمو ہجرت کرن والس نبیس کن نبیس کت گھن مدینہ منورہ اس دکن کر ہجرت تمس کیا دت ربن انعام
والذين هاجروا في الله من بعد ما ظلموا يس هجرت کری نبی سندس آلبس پہ رب العالمین سند خاطر تم سن دنیا تھی کربا آباد تم سن دنیا تھا بپر سکون والاجر آخرت الاکبر وچ وائت تھس کم الفاظ کری اللہ تعالی استعمال سورہ نحل کھول جو گری رب دپن والاجر الاخرت اکبر تشبتا بکیا دم تمن آخرت سندر یمن ہجرت کرن والین یمو نبی سندس آلوس پہ ہجرت کر تمن کیا دم بدل آخرت مز ات و اجر الآخرت اکبر اکبر ون یہ ونکس کن سات پان ون کت کر دپان اللہ ان تھوس کھین اللہ اکبر بڑ کھت بڑ حضرت اللہ مگر یہ رب دپ دم فلانس اجر اکبر تم تھوت کس اجر آس اگر یوت اجر دتم ابو بکر صدیقس تمہ سات بہت زن دپ زن دپ ونکس ہے کاش مے کر نبی آلو ہیول مے کن کر ہجرت بت نمہ یہ اجر اکبر آنا تمہ مسلمانس ونکس مگر گھس سا یہ آلو یہ سوچ گھس نہ تل کت کن میلس یہ اجر وچ کیا فرمو محمد رسول اللہ تمہ سات فرمو العبادت فی الحجر کا ہجرت الیہ اس اتس فتنے کس زمانس مز میون دین رتی پت کر عبادت پت کر عمل تمہ چھ تیوت اجر زن کر مے نش ہجرت ات فتنے کس زمانس مز مگر عمل کرن ہچو مشکل وچ پانے فرمو روح بنن فدا تمس پیغمبرس پریشان گچھو عمل کران کران عبادت کران کران گچھو تو فتنے کے زمانس مز پریشان تکیازی زمان الصابر فیہم علی دینہ کالقابض علی الجمر اگر مینس دینس پر روجی اس میں دین ترومو تو ہے قرآن سنت دین یل میں ترومو پت کن اس تو فتنے کے زمانس مز دینس پر روت تشا پتا تمس کس پریشانی پی تلن مانو یارو مانو صحابو زنا اسس کھن مز نار زن آس کھن مز بہ ون تہ سوال اگر کس اتس مز تھو نار تینگل ام سن دماغ تہ دزان ام سن دل تہ دزان ام سند است خان ساری باڈی آنوالو یہ پریشان آس نا صبر کیا توحید ونن وال لکھ اللہ کی قسم مے وچھ اک ویڈیو توے چھس بہ ونان وچھو فتنک زمان اخ مولی صاحب کران اصلاح بیس مولی صاحبس ایک مولی صاحبن کر تام پورمت مے تمہ پتہ کی مے وچھ یوک معاملہ سوشل میڈیا ایک مولی صاحبن کورمت کر تام واز نمن ایامن مز کورنا کیا پورنا تات مز تم حدیث بنمت مگر موضوع دنوئی موضوع دپت گو تم حدیث تم بنمت آسان منزے موضوع دپت گو تی محدث نش اور تم اپوز موضوع گو اپوز آسان ون تم مولوی صاحبن تم پن بی مولوی صاحبن کور اصلاح نئس ویڈیوس مز ام دت ویڈیو دپن ہے فلان مولوی صاحبن حدیث پہ مت چونکہ یہ ہسا سوشل میڈیا کھسان عام لکھ ہسا گھن غلط فہمی ہند شکار یم حدیث زہ ہسا موضوع یم نسا چھن صحیح بہ کر تہ سوال دویم مز کم کور اصلاح دویم مز کر نا یم اصلاح یم صحیح کت ون یم ہو مطلب موضوع حدیث کور یعنی کہ صحیح اس سو کت سو غلط کت تم سہ فساد کن سہ اصلاح سہ فساد یہ اصلاح یم دپ نہ حض یم مگر یم اصلاح کور یت امتس تمہ چھ پتہ کمیٹ کیا اس لکھت اللہ کی قسم گوس بخار تم سی کور لکھ تم سی کور لکھ سد سود بی تم لکھ بہ دپان آسمان کیا زیون چھل چھل وسط یت زمین پہ تم سی بین لکھ تم سی ماجہ لکھ مے سوچ مے دپ یمی مولوی صاحبن اصلاح کور یمن دون حدیثن دپ ہے یم نہ چھن صحیح نبی سند فرمان اصل ہا چھ یت پٹھ ام کور اصلاح مگر یل یہ پن یہ ویڈیو آس وچھان پتہ وچھان تل کن کور لکھ پانس امس کیا گزریو تھی سوچو پن آئے اللہ کی قسم ہماری بھی ماں ہے ہماری بھی بہن ہے ہماری بھی بیٹیاں ہیں تھی سوچو پان دپو اگر مے آس یت پٹھ مین کور آس لکھ میری ہمشیرس آس لکھت مز کڑم
تمس اتن پيو مي ياد فرمو محمد رسول الله صلى الله عليه وسلم فرمو ياتي على الناس زمان الصابر فيهم على الدين كالقابض على الجمر مينس دينس پٹ حق کس دینس پٹ روزن حچو نار رتن مز تلن مے دپ پز پچ اس ام سن دماغ تے تزان کوری لکھ وچت ام سن دل تے اس تزان مگر یا تو چھس تراون یہ یا تو چھس پوزوان تراون نچس لکھ رتن نچس لکھ رتن تر چیز پھجو یاد یا چھ توحید اس کن جائی نقصان یہ ماں واتنون یا سنت اس یا صحابن پہ ڈسکس تیوند ذات کریت ان پتن صحاب یہ من ٹارگٹ بناون میں بوجھو اصل حقیقت میں بوجھو ریالیٹی بیان چھ کرن سان موج حضرت عائشہ اس وچو سیرت رسول صلی اللہ علیہ وسلم کام قط حال اس منظرود ام چیز اکت خیال دبن چورے دو برو یعنی کہ تشریف شریف نخبت چورے دو چور دو برو خود زیادہ پہم آو جسمانی مبارک اس تکلیف سندر آو پیغمبر بیمار اس یہ چھ سان موج کرن بیان حضرت عائشہ رضی اللہ تعالیٰ عنہ دبن یہ رو بیمان پیغمبری برحق صلی اللہ علیہ وسلم متر صادر رو یہ مبارکس پٹ مینس حجرس میں تشریف تھیت مگر یہ یتھ کشر پہ ون تل تراو یتھ ون امس ہسا چھ تل تراو منز ون ہور تھم منز ون سیو یہ کشرس کلچرس مز الفاظ کران استعمال مگر سن موج کران بیان دپان یل میں صادر تر پیغمبر اس تراون ام پتہ مز منٹ ز منٹ گسان یم بی تلان یہ صادر تھوت ام پتہ خوش تراون محمد رسول اللہ صلی اللہ علیہ وسلم یعنی کہ بے چینی اس جمال ہز نبی رحمت صلی اللہ علیہ وسلم اس تکلیف اس شدت اس پن پان شدت اس تکلیف اس اندر ایم پتن اس بے یہ چادر ترون زمینٹ گچت اس بے یہ چادر تلن تھود بات اس بے ترون چادر دبن حضرت عائشہ تام چاہے حجرس مز کے صحاب یتھی پیغمبری کریم چادر تج ایم پت وچھ برونہ کن کیا آسن خبر آمت اتی گئی زبانی مبارک الفاظ بیان فرمو لعنت اللہ علی الیہود والنصارا لعنت سنت من یہودن بیت من نصارا ہن اتخذو قبور انبیاء کی مساجدا یمو پنن پیغمبرن ہزن قبرن پر عبادت کر یمو پنن پیغمبرن ہزن قبرن سجدگا بنو عبادت گا بنو لعنت سنت من یہودن تے نصارا ہن اے میانی ربا مین قبر بنزن بت اے میانی ربا اے میانی صحابو مے سد کرزو نتی یہودیو پنن پیغمبرن سد کور مے سد کرزو نتی نصارا کور بکرو تہی سوال پنو ٹاٹھو پنو مسلمانو پنو بزرگو پنو محترمو آت حال سات بیماری مز تہ کم چیز تھو خیال محمد رسول اللہ صلی اللہ علیہ وسلم پنن صحابن ہندس عقیدس رش کرن نیران نیران یپرو زوک تکلیف یپرو بیماری شدت ات حالس مز ترود خیال پنس امتک عقید گسم درست روزن یمن گسنا اللہ تعالی نقصان واتناون مرن پت اگر یمو شرک کر معاف کریخ نہ حضرت اللہ وچھو کم چیز روت ات بیماری مز خیال تی وچھو کم کت چھ فرماوان فرمان یتنے تی کریو تیمو کرو پنن پیغمبرن ہن قبرن ہز عبادت تیمو بنو عبادت گا ان پت ونن سوئی موچ حضرت عائشہ دبن میون آب پیال سکھو میں بروخ کن نبی رحمت فرما میان تا آب پیال بتراو ہتا اتمز پنن ات مبارک ات برکت وال ات اتے اس ات تراون پیغمبر ات پیال اسمز آب پیال اسمز یہ اس پڑنا وان ان پت اس پن نس روئی اس پھرا ترن ترن آب اس پن نس روئی مبارک اس ات بیماری مز پھرا مگر سن موج کرن بیان یتھی ات استرامن پیغمبر ات آب پیالس منس پنرو پنس رویس فرناون سیتی اچ من لا الہ الا اللہ چو عقید خیال تھی جو ماسوش ماسن کرش گس کھسن عقید شہر نس پٹ عقید ون نس پٹ تی وچو کم کت حالس تے کت بیماری مز رسول اکرم صلی اللہ علیہ وسلم پنس امتس ام قسم خیال تھوان دبن لا الہ الا اللہ ایم بہ دی سو پرن چو صحیح بخاری صحیح مسلم گاری کھول جو بچو سوال کرن لا الہ الا اللہ کہن چن معبود برحق سوائے حضرت اللہ ان للموت سقرات سوج فرموک پنن سمتس سوج فرموک پنن گر کن سوج فرموک پنن صحابن ان للموت سقرات ہا پس پچ موت سختی پ
پٔزۍ پٲٹھۍ چھِ موتٕچ سختی, پٔزۍ پٲٹھۍ چھِ موتٕچ سختی, لا الہ الا اللہ. اتھ موت چہِ سختی منٛز اتھ اوس یِوان پیغمبرس, اوس تہِ اوس وسان پیغمبرس پنُن روی مُبارک اوس سورُے گژھان عٲرقہٕ سۭتۍ تر اتھ سختی انڈر, مگر سختی انڈر تہِ ٲسۍ اُمتس درس دِوان لا الہ الا اللہ. بہٕ تہِ چھُس پٲدٕ کوٚرمُت اللہ تعالیٰ, مےٚ اللہ نہ ہیوٗ, لا الہ الا اللہ, کٕہٕنۍ چھُنہٕ معبوٗد. یِمے دۄہ چھِ, یِمے عیام چھِ. وٕچھو اَمہِ پَتہٕ کیاہ چھُ کران ابوٗ بکر صدیٖق بیان, دَپان مےٚ تُل سۭتۍ حضرت عباس, بہٕ ییٚلہِ درٛاوُس اَکہِ مدیٖن منٛز اَکہِ کوچہِ, اَتہِ وٕچھُم جماتھا اکھ, مَرَّ ابا بکرٍ والعباس بمجلسٍ فی من مجالس الانصار, اَتہِ وٕچھُم انصارن ہِنٛز بٔڑ جماتھا, صحابہٕ وٕچھُم بِہِتھ یِم آز 1450 ؤری گٔژھِتھ چھِ کران صحابن ہُنٛد ذات ڈِسکس, اَمہِ پَتہٕ یژھان پھلٲنۍ صحابس نوٚقُس کَڑُن, پھلٲنۍ صحابس نوٚقُس کَڑُن. تِم بوٗزِو آز, تِم بوٗزِو آز, پَتہٕ تھٲیزیو دِلس لیکھِتھ کَم الفاظ بوٗزِتھ بیٚیہِ صحیح حدیث سۭتۍ ثٲبِت, بار تھٲیزیو دھیان. ابوٗ بکر صدیٖق کَرن بیان, مےٚ تُل حضرت عباس سۭتۍ, اَسہِ اوس کوٚتام نیرُن, أسۍ درٛایہِ اَکہِ کوچہِ کِنۍ, اَتہِ وٕچھ اَسہِ بہٕ مجلسٍ مجالسٍ انصار, اَتہِ وٕچھ اَسہِ بٔڑ ٹۄکجہ بِہِتھ مجلس انصٲری صحابن ہِنٛز بِہِتھ. یِم کیٛاہ ٲسۍ کران؟ وَہُم یَبکُون, یِمن ٲسۍ ہِک لگان ودان ودان, یِم ٲسۍ پانہٕ ؤنۍ ودان, اکھ صحابی چھِ بیٚیِس کُن وٕچھان تہٕ یہِ تہِ چھُ ودان, بیٛاکھ صحابی چھُ بیٚیِس کُن وٕچھان تہٕ یہِ تہِ چھُ ودان, یِم چھِ پانہٕ ؤنۍ ودان. اَسہِ کوٚر یورٕ عرض, ما یُبکیکُم, تُہۍ کیٛازِ ودان, وجہ کیٛاہ, کیٚنٛہہ چھا گوٚمُت؟ دَپان یِمو ووٚن واپس, قالوا ذکرنا مجلس النبی منا, یِمن تہِ کوتاہ چھُ محبت اوسمُت محمد رسول اللہ صلی اللہ علیہ وسلم. اَسہِ گٔے واریاہ دۄہ سۄ مجلس وٕچھنَسٕے یۄس مجلس اَسہِ سۭتۍ گژھان ٲس محمد رسول اللہ صلی اللہ علیہ وسلمس. یِم چھِ تَوَے وَدان, اَسہِ اوس دۄیہِ دۄہہِ ترٛیٚیہِ دۄہہِ بیٚہوان پیغمبر برونٛہہ کَنۍ, یا ٲسۍ مسجِد منٛز آسان, مسجِد منٛز اوس بیٚہناوان پیغمبر برونٛہہ کَنۍ, پَتہٕ اوس بوزناوان قال اللہ و قال رسول. آز گٔے 5 دۄہ, آز گٔے 8 دۄہ, آز گٔے 10 دۄہ, اَسہِ وٕچھ نہٕ سۄ مجلسٕے, اَسہِ وٕچھ نہٕ سۄ نصیٖحتٕے, یُس ہیٚرِ اوس وَسان پیغام سُہ اوس بوزناوان پنٛنہِ زبٲنہِ محمد رسول اللہ. یِم چیٖزٕے وٕچھ نہٕ اَسہِ, اَوَے چھِ أسۍ پنٛنِس قٕسمَتَس وَدان. کوٚت گٔے سُہ برکت, کوٚت گٔے سۄ رحمت؟ یِم چھِ صحابہٕ وَدان, ابوٗ بکر صدیٖق تہِ لوٚگ وَدنہِ, مگر اَمہِ پَتہٕ گوٚو بے قرار, سیوٚدُے ژَو درگاہ مٔتہِ محمد رسول اللہ. یِم حظ چھِ چٲنۍ یار وَدان, یِم حظ چٲنۍ صحابہٕ وَدان, انصارَس وَدان, کیٛازِ؟ یِم ٲسۍ دَپان اَسہِ وٕچھی نہٕ پٔتمیو دۄہو پٮ۪ٹھ محمد رسول اللہ, أتھۍ پٮ۪ٹھ وَدان. پیغمبر چھُ پَتہٕ کَتھ حالَس منٛز چھُ, پیغمبر چھُ بٮ۪مار, پیغمبر چھُ بٮ۪مار. وٕچھو کَمہِ صحابَس چھِ آز مُسلمان بیٚہوان ڈِسکَس کَرنہِ تٔمۍ سُنٛد ذات, تٔمۍ سُنٛد عقیٖد, تٔمۍ سُنٛد ایمان بیٚہوان ڈِسکَس کَرنہِ. یُتُے بوٗز پیغمبری برعکس صلی اللہ علیہ وسلم ابوٗ بکر صدیٖق سٕنٛز زبٲنۍ, ہمس ہے ابوٗ بکر صدیٖق, مےٚ ییٖتو زٕ صاحب, مےٚ ییٖتو زٕ صاحب, اکھ ییٖتو دٔچھُن, بیٛاکھ ییٖتو کھوؤری, مےٚ دیٖتو سہارٕ, مےٚ نہ چھُو نہٕ بَنان پَکنَے. ژےٚ کوٚت حظ چھی گژھُن یا رسول؟ مےٚ نیٖتو مسجِدِ نبوی منٛز ظہر نٮ۪ماز, ظہر نٮ۪ماز مےٚ نیٖتو مسجِدِ نبوی منٛز, کیٛازِ حظ؟ بہٕ کَرٕہا مجلس تِمن صحابن سۭتۍ یِم نیٚبرٕ کَنۍ وَدان چھِ, بہٕ لٲیوُکھ تِمن کٔرِو آلو, دوٚپُکھ محمد عربی صلی اللہ علیہ وسلم چھُ مسجِد نبوی منٛز بُلاوان. ییٚتہِ چھِ اَمہِ چیٖزٕ وَدان, مسجِد نبوی منٛز حضرت علی اَکہِ سایڈِ دِوان سہارٕ, بیٚیہِ سایڈِ دِوان دٔیمٮ۪ن رِوایتَن منٛز آمُت گَرا فضل بِن عباس یا حضرت عباس, دَپان یُتھُے مِمبرَس نزدیٖک ووت پیغمبر, اَمہِ حُجرِ پٮ۪ٹھ مسجِد تام لٔگۍ زٔمیٖنہِ لٔکیٖر پایی مُبارکَن ہِنٛز. ہے یِتھِس حالَس منٛز تھوٚو خیال کَمیُک؟ یِمن صحابن ہُنٛد. دوٚپ نہ تُہنٛدِ موٗجوٗب کھکھرِ, یَتھ أسۍ کٲشِر پٲٹھۍ چھِنہ وَنان, یہِ حظ یہِ کھور نِنۍ کھکھرِ, کھکھرِ کھور کھور, پانہٕ ؤنۍ چھِ أسۍ سُہ لفظ کران استعمال, مگر نبی سٕنٛدِ خٲطرٕ چھُ یہِ پایے مُبارکن ہِنٛز لٔکیٖر لٔج زٔمیٖنہِ برابر مسجِد نبوی تام. مِمبرس نزدیٖک وٲتِتھ تھوٚوُکھ یِتھ کٲٹھۍ, دوٚپُس کھس حظ مِمبرس یورس, مےٚ خیال کَتہِ چھا مہمات, مےٚ تھٲیوٕ مِمبرس پٮ۪ٹھ بیٚہنٲیِتھ, مےٚ تھٲیوٕ مِمبرس پٮ۪ٹھ بیٚہنٲیِتھ, مِمبرس پٮ۪ٹھ بِہِتھ. شفیع الرحمان مُبارک پوٗری کھوٗلزیو, سُہ چھُ کران بیان مِمبرس پٮ۪ٹھ بِہِتھ تہٕ ییٚلہِ صحابہٕ جمع گٔے مسجِد نبوی منٛز, فرمووُکھ لعنت اللہ علی الیہود والنصارٰی,
تمن يهود لعنت تمن نصارى لعنت اتخذوا قبور انبيائهم مساجدا يمو پنن پیغمبرن زن قبرن پٹ سجدگاہ بنو الله اكبر گڈ نکلا فز تشبتا ان پت کیا